ییٚلہِ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِ لبہِ مبارک ہلان وٕچھکھ، حرکت لگان وٕچھکھ، اما یِم صحابہ گٔے جمع، یِم صحابہ گٔے جمع۔ اتی اوٚنُکھ ابو درداء بُلٲیِتھ رضی اللہ تعالیٰ عنہ۔ أمِس اوس ناو صاحب صٲبس ابو درداء رضی اللہ تعالیٰ عنہ۔ دوٚپُس، ابو درداء، مبارک ہا چھُے۔ کیٛاہ چھُے، کیٛاہ چھُے؟ مبارک چھُ۔ درداء، ہتا مبارک ہا چھُے، ہتا ژٕ کوتاہ با نصیب، ہتا ژٕ کوتاہ قسمت وول، ہتا میانیو صحابو، نبی سانیو صحابو، میانیو یارو، ہتا دلیل کیٛاہ، وجہ کیٛاہ؟ دوٚپُکھ، چانہِ وۄنۍ دستِ مبارکو ترٛوو قبرِ مبارکہِ منٛز محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ادا وۄنۍ کیٛاہ دلیل؟ ابو درداء، یہِ چھُکھ نا وٕچھان؟ قبرِ منٛز ترٛووُتھ، قبرِ مبارکہِ منٛز ترٛووُتھ رسول اکرم صلی اللہ علیہ وسلم۔ ہتا مگر وٕچھان چھُکھ نا، تلا چشمانِ مبارکو ترٛاو نظر۔ ہتا وجہ کیٛاہ؟ نبی صٲبنیو صحابو، ہتا نظر ترٛاو، نبی پاکن ہٕنٛدۍ لبہِ مبارک کیٛاہ با ہلان، نبی پاکن ہٕنٛدۍ یِم لبہِ مبارکن کیٛاہ با حرکت گژھان۔ اے ابو درداء، تلا بہٕ کیٛاہ کرٕ وۄنۍ میانیو یارو؟ تلا ابو درداء، بیٚیہِ وَس تہٕ نبی صٲبنہِ قبرِ مبارکہِ منٛز، تلا پنٕنۍ گوشے مبارک لاگ نبی صٲبنٮ۪ن دانس کُن۔ تلا پنٕنۍ یِم گوشے مبارک لاگ نبی صٲبنِس دانہِ مبارکس کُن، یِمن لبہِ مبارکن کُن۔ تلا اَتہِ دِتہٕ نظر نبی پاک صلی اللہ تعالیٰ علیہ وسلمس، کیٛازِ یِمن لبہِ مبارکن حرکت لگان۔ ابو درداء دپان، ییٚلہِ بہٕ قبرِ مبارکہِ منٛز تشریف نیوٗ، گوشے مبارک نِیَم رسول کریم سٕنٛدٮ۪ن لبہِ مبارکن سۭتۍ۔ ابو درداء ییٚلہِ واپس درٛاو، ییٚلہِ واپس درٛاو، وایہِ درٛاو ودان ودان۔ صحابو دوٚپُس، ابو درداء، بلاے لگوے، ودان کیٛازِ چھُکھ؟ دوٚپُن، ہتا ودنس لایق ہا گوم، ییٚلہِ میون نبی پاک ماجہِ زاو، چشمانِ مبارک تُجن آسمانس کُن، اتی دِژٕن کرٛکھا، اللہم اغفر لی۔ اللہم اغفر لی امتی۔ اے میانہِ خدایا، میانٮ۪ن گۄناہگار اُمتین کر۔ ییٚلہِ وۄنۍ دُنیا منٛز درٛاو، ظٲہِر انتقالِ پُرملال کوٚر حضرت رسول اکرم صلی اللہ تعالیٰ علیہ۔ تُہۍ روٗزِو مےٚ کُن، اَکہِ وِلہِ ؤنِو محبت سان یا رسول اللہ۔ نہ، مےٚ گژھِ پٔزۍ پٲٹھۍ باسُن، تُہۍ چھِو پٔزۍ پٲٹھۍ وٕنکٮ۪س حٲضِر در خدمت رسول اکرم۔ ؤنِو سٲری یا رسول اللہ۔ ؤنِو بیٚیہِ یا رسول حالنا، انظر یا رسول اللہ، اسمع قالنا یا رسول اللہ۔ اکھ نظر کٔرِو یتھ جماعتس کُن۔ ابو درداء رضی اللہ تعالیٰ عنہ دپان، ییٚلہِ بہٕ واپس درٛاو، یہِ درٛاو ودان ودان قبرِ مبارک حضرت رسول اکرم۔ اے ابو درداء، ون کیٛازِ چھُکھ ودان؟ ہتا وجہ کیٛاہ، دلیل کیٛاہ، ژٕ کیٛازِ ودان؟ دوٚپُکھ، ہتا وۄنۍ بوٗز، ییٚلہِ بہٕ نبی پاکن ہٕنٛز قبرِ مبارکہِ منٛز ووتُس۔ کتھ منٛز؟ ہتا مےٚ دیُت گوشے مبارک نبی پاک سٕنٛدٮ۪ن یِمن لبہِ مبارکن سۭتۍ۔ ادا وۄنۍ کیٛازِ چھُکھ ودان؟ دوٚپُن، اتہِ ہا بوٗزُم نبی پاک قبرِ مبارکہِ منٛز تہِ آلو دِوان خۄدایس۔ ہتا میانہِ جوانا، ژےٚ کونہ چھُے درود پران پران سکوٗن یِوان؟ ژےٚ کونہ چھُے نعت پران پران سکوٗن یِوان؟ ژٕے گوٚژھکھ راتھ دۄہ نعت ونناوُن میٲنِس رسول کریمس۔ دوٚپُس، بہٕ دِلہٕ کی بہٕ دِلہٕ کی نازنینا۔ میانہِ بزرگا، میانہِ جوانا، تلا مہ نیر خٲلۍ۔ آز چھےٚ دعوت دِژمٕژ رسول کریمس۔ چھےٚ دِژ نا دِژمٕژ؟ ہتا آز نہ نیر خٲلۍ۔ میانہِ جوانا، بہٕ کیٛاہ با چھُس بار بار کتھا ونان، بہٕ کیٛاہ با چھُس بار بار عرضی کران، بار بار۔ ییٚلہِ معزز بزرگ اکھ مدینہ گوٚو، مدینس ووت، ناو اوسُس سید احمد رفاعی۔ دوٚپُن، میانہِ تاجدارا، مےٚ حض ووت عمر نعت پران، عمر وٲژٕے مےٚ ژےٚ سلام سوزان، مگر آز ووت وۄنۍ یوٚتُے، آز تامَتھ اوسے دوٗرے سلام سوزان، آز ووتُس یوٚتُے۔ میانہِ محبوب، آز ما نیرے بہٕ خٲلۍ یا رسول اللہ۔ سید احمد رفاعی، وَن کیٛاہ چھُے ضروٗرت؟ دوٚپنَس، اے میانہِ محبوب، توٚتام نہ نیرے واپس، یوٚتام نہٕ پنٕنۍ دستہِ مبارک نٮ۪بر کرکھ۔ فرماوان، 555 ہجری منٛز ییٚلہِ نبی پاک سٕنٛدِس روضہ مبارکس نِش ووتُس، توٚتام تہِ آس نہٕ کینٛہہ۔ نبی پاکن کٔرۍ پنٕنۍ دستہِ مبارک نٮ۪بر۔ اکھ کوٚر مےٚ مصافحہ، بیٚیہِ کوٚرُم بوسہٕ نبی صٲبنٮ۪ن دستہِ مبارکن۔ سیدہ یہِ فرماوان وۄنۍ ابو درداء صاحب صٲب اکھ رضی اللہ تعالیٰ عنہ، دپان ییٚلہِ مےٚ نبی پاکس لبہِ مبارکن سۭتۍ کیٛاہ لوگ؟ گوشے مبارک۔ نبی پاک چھُ امہِ ساتہٕ تہِ آلو دِوان خدایس، ربِ ہب لی۔ ہب لی امتی۔ میانہِ خدایا، میٲنِس اُمتس گژھِ وۄنۍ بخشش۔ یہِ چھُ قبرِ مبارکہِ منٛز تہِ دعا کران حضرت جناب رسول اکرم صلی اللہ تعالیٰ علیہ۔ أکِس انسانس کوتاہ یاد اوس آسان حضرت محمد۔ تو عرض اوسُس کران، میانیو جوانو، میانیو بزرگو، یہِ گوٚو دُنیاہس منٛز یوٚتام نبی پاک ظٲہِر ٲسۍ، توٚتام تہِ کمیُک غم اوس؟ ؤنِو سٲری، کمیُک غم اوس؟ سبحان اللہ، میانیو جوانو، توٚتام تہِ ٲس مغفرت منگان اُمت خٲطرٕ۔ وعدٕ دیُت پروردگارِ کائناتن، میانہِ نبی، ژٕ مت بر تہٕ غم پننہِ اُمتُک، چانہِ اُمتُک ذمہٕ دار چھُ میون پروردگار، امیُک ذمہٕ دار چھُ پروردگارِ کائنات۔ ژٕ مت بر تہٕ غم یا رسول اللہ، ژٕ مت آس تہٕ وداع، ژٕ مت آس تہٕ وداع میانہِ نبی۔ والضحى والليل إذا سجى۔ ییٚلہِ حض چون یہِ روے مبارک تھوڑا تغیر چھُ گژھان، تھوڑا پریشٲنی مےٚ لبنہٕ یِوان چھِ، مےٚ نہ حض چھُنہٕ برداشت گژھان۔ اَدٕ میانہِ خدایہِ، کیٛازِ؟ دوٚپُن، والضحى والليل إذا سجى۔ اَمِکۍ تعریٖف چھُنہ پانے کران ذاتِ پاکہِ حضرت اللہ۔ اے میانہِ نبی، مےٚ نے ژےٚ ہو تعریٖف کٔری، ہتا مےٚ کٔری ژےٚ تَمہِ آیہِ تعریٖف۔ مےٚ دوٚپمَس، میانہِ خدایہِ، کَمہِ آیہِ؟ دوٚپُن، ژےٚ چھُے نا قرآنِ مجیٖد پوٚرمُتُے؟ پروردگارِ کائناتن فرمونس قرآنس منٛز، لا أقسم بهذا البلد۔ اے میانہِ نبی، مےٚ چھُ تَمہِ شہرُک قسم، مےٚ چھُ تَمہِ شہرُک قسم، وأنت حل بهذا البلد، ییٚتہِ ژٕ جلوٕ گر چھُکھ یا رسول اللہ۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یُتُے نہٕ کینٛہہ، کائناتُک تاجدار حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کیُتھ شان وول نبی، کیُتھ پایہِ بوٚڑ نبی حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اوے فرمووُن، أنا أول شفيع في الجنة۔ دوٚپُن، یہِ نا قیامتٕکۍ دۄہ تہِ غم برکھ، اہن حض تاکہِ نبی، کیٛازِ؟ دوٚپُن، جنتٕچ گۄڈٕنیُک شفاعت کرن وول آسہِ محمد رسول اللہ۔ ہتا جنتٕچ گۄڈٕنِچ سفٲرِش کرن وول آسہِ محمد رسول اللہ۔